السلام علیکم ٹاٹھیو بچو، بہٕ چھَس تُہٕنٛز کشمیٖری میڈم۔ مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ أسۍ چھِ پَران سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ شاہ ہمدان چھُ سون ٹاپِک۔ یہِ چھِ لیسن نمبر 9 تہٕ پیج نمبر 62۔ پیج نمبر 62 چھُ اَسہِ آزُک ٹاپِک۔ شاہ ہمدان رحمتہ اللہ علیہ کُس اوس، کَتہِ زاے، یہِ پوٚر اَسہِ راتھ۔ تِم ٲسۍ ایٖرانٕکۍ، ایٖرانَس منٛز زاے تِم۔ بیٚیہِ کوٚرُکھ تِمو ترٛٮ۪ن مُلکَن ہُنٛد دورٕ چھُکھ، سفر چھُکھ تِمو زیٖٹھۍ سفر کٔرۍ مٕتۍ، ترٛےٚ زیٖٹھۍ سفر۔ یِمَن زیٖٹھٮ۪ن سفرَن دوران کۭتہَن بُزرگَن تہٕ عٲلمَن سۭتۍ سَمکھیٛاے تِم، کٔرٕکھ تِمو مُلاقات؟ 1400، 1400۔ آز پَرو أسۍ اَمیُک دوٚیِم پیرا، یہِ چھِ پیج نمبر 62س پٮ۪ٹھ۔ ییٚلہِ حضرت شاہ ہمدان رحمتہ اللہ علیہ ٲخری سفر اَنٛد واتنٲوِتھ گَرٕ پھیٖرِتھ آے، تَمہِ وقتہٕ ٲسۍ تَتہِ تیموٗر سٕنٛز حکوٗمت۔ ٲسۍ تِم، تِمو چھُکھ، مطلب، زیٖٹھۍ سفر کٔرۍ مٕتۍ۔ پَتہٕ ییٚلہِ تِمو تِم سفر کٔرِتھ آے تور، تِمو سپدٲیِکھ تِم سفر، تَمہِ پَتہٕ آے تِم گَرٕ واپَس۔ ییٚلہِ گَرٕ وٲتۍ، تَتہِ کٔمۍ سٕنٛز حکوٗمت ٲسمٕژ چھِ تَمہِ ساتہٕ؟ تَمہِ ساتہٕ چھُ اوسمُت تیموٗر بادشاہ۔ تٔمِس ٲسۍ حضرت شاہ ہمدان رحمتہ اللہ علیہ، تٔمِس ٲسۍ حضرت شاہ ہمدان رحمتہ اللہ علیہ أچھِ منٛز کِٹُر باسان، تِکیٛازِ حضرت شاہ ہمدانَس ٲس نہٕ پادشاہ چکارَس کھسان، ٲسۍ نہٕ پادشاہ چکارَس کھسان۔ تِم ٲسۍ نٮ۪برارَن لوٗکَن ظُلُم کران، یہِ نہٕ حضرت شاہ ہمدان رحمتہ اللہ علیہ پسنٛد فرماوان ٲسۍ۔ بیٚیہِ ٲسۍ نہٕ تِم پادشاہَن ہٕنٛز پلونگی کرنٕے جٲیِز مانان۔ وقتہٕ کِس پادشاہَس سۭتۍ بٕتھۍ لاگَے لاگَے زوٗن نہٕ عٲلمہٕ عارف تہٕ عابد شاہ ہمدان صٲبَن مُنٲسِب۔ غٲبی اِجازتہٕ اوٚن تِمو کٔشیٖرِ تشریٖف۔ پَتہٕ کوٚت اوٚنُکھ تِمو تشریٖف؟ کٔشیٖرِ اوٚنُکھ تِمو تشریٖف۔ ییٚلہِ تِم پنٛنِس گَرَس واپَس وٲتۍ، تَتہِ تِم کیٛازِ آیہِ کٔشیٖرِ؟ ییٚلہِ تِم واپَس پھیٖرۍ تِمو پنٛنیو سفرٕ دوران، ییٚلہِ تِم سفر سپدٲیِتھ تِم گَرٕ واپَس آے، ییٚلہِ گَرٕ وٲتۍ تہٕ اَتہِ ٲسۍ تَمہِ وقتہٕ تیموٗر صٲب بادشاہ سٕنٛز حکوٗمت۔ تہٕ تیموٗر بادشاہ سۭتۍ اوس نہٕ أمِس شاہ ہمدانَس ٹھیٖک بَنان کِہیٖنۍ۔ تہٕ تِم ٲسۍ تٔمِس أچھِ منٛز کِٹُر باسان۔ أچھِ منٛز کِٹُر مطلب گوٚو، تِمَن اوس نہٕ پانہٕ ؤنۍ خاص صلاح کِہیٖنۍ۔ تہٕ تِمَن اوس نہٕ بادشاہ سٕنٛز پلونگی کَرٕنۍ جٲیِز ٲسۍ نہٕ تِم مانان کِہیٖنۍ۔ عٲلمَن کیٛاہ سوٗنٛچ؟ أمۍ دوٚپ، دوٚپُن، یہِ چھُ وقتُک بادشاہ، أمِس سۭتۍ پَزِ نہٕ بٕتھۍ لاگَے کَرٕنۍ کِہیٖنۍ۔ مطلب، أمۍ سُنٛد مانُن، اگر نہٕ عٲلِم مانہِ ہے تٔمۍ سُنٛد کِہیٖنۍ، سُہ پَزِ ہے نہٕ جان کِہیٖنۍ۔ یہِ بادشاہ سُنٛد حُکُم آسہِ، تہِ مانو، اگر نہٕ مانو کِہیٖنۍ، یہِ گوٚو نہٕ جان کِہیٖنۍ، یہِ ووٚن عٲلمَن۔ تہٕ عٲلِم ووٚتھ تہٕ أمۍ ووٚن کٔشیٖرِ تشریٖف۔ پَتہٕ کوٚت آو حضرت شاہ ہمدان؟ یہِ آو کٔشیٖرِ۔ یہِ چھُ سون آزُک ٹاپِک۔ بہٕ دِمہٕ بیٚیہِ اَکھ تعلیٖم اَتھ۔ ییٚلہِ حضرت شاہ ہمدان رحمتہ اللہ علیہ ٲخری سفرَس اَنٛد واتنٲوِتھ گَرٕ پھیٖرِتھ آے، تَمہِ وقتہٕ ٲسۍ تَتہِ تیموٗر سٕنٛز حکوٗمت۔ تٔمِس ٲس حضرت شاہ ہمدان رحمتہ اللہ أچھِ منٛز کِٹُر باسان۔ تٔمِس ٲسۍ حضرت شاہ ہمدان رحمتہ اللہ علیہ أچھِ منٛز کِٹُر باسان، تِکیٛازِ حضرت شاہ ہمدانَس رحمتہ اللہ علیہ ٲس نہٕ پادشاہ چکارَس کھسان، ٲسۍ نہٕ پادشاہ چکارَس کھسان۔ تِم ٲسۍ نٮ۪بدارَن لُکَن ظُلُم کران، یہِ نہٕ حضرت شاہ ہمدان رحمتہ اللہ علیہ پسنٛد فرماوان ٲسۍ۔ بیٚیہِ ٲسۍ نہٕ تِم بادشاہَن ہٕنٛز پلونگی کَرٕنۍ جٲیِز مانان۔ وقتہٕ کِس پادشاہَس سۭتۍ بٕتھۍ لاگَے لگٕنۍ زوٗن نہٕ عٲلم عارفَن تہٕ عابد شاہ ہمدان صٲبَن مُنٲسِب۔ غٲبی اِجازتہٕ اوٚن تِمو کٔشیٖرِ تشریٖف۔ تہٕ بِہِو خۄدایَس حوالہٕ، فی امان اللہ۔